السلام علیکم۔ اکھ سیکنڈ ہٮ۪ککھ نہٕ ژٕ صبر کٔرِتھ، ژےٚ لاجہِ ڈالہٕ دِنہِ۔ گۄڈٕ دِ ژٕ مےٚ وننہٕ، پتہٕ یہِ ژےٚ خۄش گژھی نا، تہِ کر ژٕ۔ انسانس چھُ بوٚڑ گژھنس لگان واریاہ ٹایم، مگر أڑۍ انسان چھِ تِم آسان، تِم چھِ بٔڑِتھ تہِ آسان بچے۔ یِموٕے بڑیو بچو منٛز لٔبۍ مےٚ تہِ بچہِ ژور، تِمو چھِ پنٕنۍ عقل تھٲومٕژ سُلہٕ ببنہِ، مگر پانہٕ چھِ تِم گُلہٕ ببنہِ۔ یِمن چھُ یہِ امہِ موٗجوٗب گوٚمُت، تِکیازِ یِمن چھُنہٕ پننہِ عقلہِ کلس سۭتۍ گنٛڈ کرُن تگٲنی۔ وۄنۍ وٕچھو أسۍ یِموٕے بڑیو بچو کم کارنامہٕ چھِ کٔرمٕتۍ۔ تۄہہِ آسنو واریاہ ٹیلنٹ وٕچھمٕتۍ، مگر آز چھِ أسۍ تِمن ٹیلنٹن مُتعلق کتھ کرٕنۍ، یِمن ناو چھُ انہِ کھلے ٹیلنٹ۔ یِمن چھُ یہِ ناو امہِ موٗجوٗب، تِکیازِ یِم چھِ آمتی انہِ کھلے۔ تۄہہِ چھو پتہ یہِ کُس ٹیلنٹ چھُ؟ یہِ چھُ بڑٕ خاص ٹیلنٹ۔ اُہُنٛد ٹیلنٹ چھُ لگان اَسہِ گُپنن رٲچھ کرنس۔ وۄنۍ دٔپِو تُہۍ، اُہُنٛد ٹیلنٹ کِتھ کٔنۍ لگہِ گُپنن رٲچھ کرنس؟ وٕچھِو پانے۔ ژھِ، وۄتھ یہِ دالہٕ، پکھ یُکُن، یُکُن پکھ، وۄتھ یہِ دالہٕ، وۄتھ یہِ چمڑٕ، پکھ، پکھ یُکُن، یُکُن۔ یہِ کیٛاہ چھُکھ ژٕ اَتٮ۪ن کران؟ ژٕ کیٛاہ ٹریفک پُلیٖسَس منٛز چھُکھا کٲم کران؟ تَوَے چھُکھ ہاوان یِتھ کٔنۍ گاڑٮ۪ن ڈایریکشن۔ أمۍ چھِ اَتھ ویٖڈیوَس منٛز تِم تِم نغمہٕ کٔرمٕتۍ، اِنسان چھُ دَپان، یہِ کِتھ کٔنۍ ہیٚکہِ ٲسِتھ؟ وَنان میٲنِس تقدیٖرس کیٛاہ وَنو اَتھ چاینا کِس میک اپس، کھسُن اوسُم بُلٹس، کھولاس کھرس۔ اگر ژٕ انسان آسکھ نا، اگر آسکھ، تیٚلہِ وَن تم چانہِ ییٚمہِ حرکتہِ ہُنٛد راز کیٛاہ چھُ۔ اُہُنٛد ترٛاوو أسۍ وۄنۍ أتی، تِکیٛازِ یپٲرۍ چھُ مےٚ بیٛاکھ اکھ کوتُر پرٛاران۔ وۄنۍ کرو أسۍ تٔمِس انگلش سپیکنگ کوترٕ سٕنٛز کتھ، ییٚمۍ سُنٛد انگلش بوٗزِتھ گُپن تہِ کرن خودکُشی۔ I don't not care. کیٛاہ؟ Come here. وَنہٕ۔ پکڑنی شالن ہیٹر 10 میٹر پہنا تو کھانا لال کش کنارے سیا گل آفتاب۔ کیوں چھُ کیٛاہ سا؟ دوٚپ کشن امہٕ کھانا کٔرنس مچی بُتیول۔ ژٕ وَن مۄختصرس منٛز، ژٕ وَنُن کیٛاہ چھُکھ یژھان؟ اَسہِ چھُنہٕ سمجھی تران ژٕ کم الفاظ چھُکھ استعمال کران۔ فاروق ٹچکُلیس تہِ چھُنہٕ سمجھی تران ژٕ کیٛاہ چھُکھ یژھان وَنُن۔ اگر ژٕ أسۍ کٲنٛسہِ انسانس برونٛہہ کنہِ تھاوتھ نا، پتہٕ گٮ۪وکھ نا ژٕ یِہوے گٮ۪و، تٔمِس انسانس ژھیٚنہِ مس وس، تٔمِس گژھِ ٹینِکل۔ أہنٛز آواز چھےٚ ییٖژاہ تیز، پیلٹ چھِنہٕ مُجہِ روٚسُے، أہنٛزِ آوازِ سۭتۍ چھِ کنن سۭتۍ سۭتۍ أچھن تہِ تھوٚپ گژھان۔ گۄڈٕ ترٲیِو تُہۍ سٲری دھیان سان ییٚمِس کُن نظر۔ یہِ چھُنہ باسان مَس ژَٹَن وول؟ تُہۍ ترٲیِو سورُے أتی، گۄڈٕ ووٚنوُ تۄہہِ بہٕ ضروٗری کَتھ اَکھ، اگر تۄہہِ گَرِ کٲنٛسہِ گَبٮ۪ن، ژھاولٮ۪ن، گُپنَن کَٹٲے آسِوٕ نہ کَرٕنۍ، ییٚکیٛاہ چھُ اَسہِ کَٹاے وول ایویلیبل، نمبر چھُ 9906 تھۄکہٕ ہٕنٛدِس بٕتھِس۔ اگر کانٛہہ بلغم یژھِ نہ لگاوُن، تٔمِس چھےٚ گۄڈٕ گورمٮ۪نٛٹَس نِش پٔرمِشن اَنٕنۍ۔ برادرا، ییٚلہِ نٮ۪بر آسَکھ نہ نیران، یہِ ٹوٗپۍ ٲسۍ زِ گۄڈٕ بۄن والان، نہ دَپنَے لُکھ، یہِ چھِ خبر کُس جانوَر۔ ییٚلہِ کانٛہہ ژوٗر چھُنہ یِوان گُپن نِنہِ، یہِ چھُ گژھان تٔتی حٲضِر، یہِ چھُ لگاوان بنگول زٕ ترٛےٚ۔ باخۄدا اگر ژوٗرٕ سٕنٛز لاش تہِ چھےٚ پتہٕ اَتھِ یِوان۔ اسی لیے چھُس بہٕ ژوٗر حضراتن گُزٲرِش کران، آز مہٕ کٔرِو ژوٗر ووٗر کینٛہہ، نتہٕ چھو تۄہہِ ییٚمۍ سٕنٛز پَیی۔ بیٚیہِ کرٕ بہٕ أزیُک ویٖڈیو ییٚتی بنٛد، نتہٕ آسہِ مےٚ یِم وُنہِ نیٚبرٕ کِنۍ کران۔ مو چھیڑ مےٚ سۭتۍ، مو چھیڑ مےٚ سۭتۍ، مےٚ وَنان چھُ بہٕ کُس، وَن تَم مےٚ ژٕ کُس، از کھیٚنہِ چھے ژےٚ لَتہٕ چھُکھ کیٛازِ ژٕ مےٚ پَتہٕ۔ چلو دوستو، کمنٹ سیکشنس منٛز ؤنۍزیو ضروٗر ویٖڈیو کیُتھ لوٚگوُ تۄہہِ۔ اتھ ویٖڈیوس لوٚگ واریاہ ٹایم بناونس۔ باقٕے ہیٹ چھُنہٕ دیُن کینٛہہ، چینل چھو نہٕ سبسکرائب کٔرمٕژ، IT reaction channel کٔرزیو ضروٗر سبسکرائب۔ باقٕے اللہ حافظ۔